ژادر پنٕنۍ موج چھپاونہٕ خٲطرٕ کینٛہہ۔ مگر یہِ چھُ تاریٖخن لیوٗکھمُت، تَوَے چھُ مےٚ ضروٗر وَنُن۔ وٕچھوٕ تۄہہِ، تۄہہِ کِتھ پٲٹھۍ کٔرنو قتل خۄدایَن۔ استغفر اللہ۔ حضرت زینب ؤژھٕس رضی اللہ تعالیٰ عنہا، دوٚپنَس، اے ملعون، اصل چھِو ذلیل تُہۍ۔ دوٚپنَس، یوٗت کٔرِتھ چھِکھا ژٕ وَنان ذلیل چھِ أسۍ؟ ژٕ چھَکھ نہٕ وٕچھان تۄہہِ سۭتۍ کیٛاہ کرناو، کِتھ پٲٹھۍ آیوٕ تۄہہِ قتل کرنہٕ؟ دوٚپنَس، یہِ ٲس شہادت اَسہِ مُقدر تھٲومٕژ خۄدایَن۔ یہِ ٲس اَسہِ مُقدرس رۄبن تھٲومٕژ شہادت، لہذا أسۍ گٔے باعزت شہیٖد رۄب سٕنٛدِس دربارس اندر۔ ذلتٕچ زندگی چھِو تُہۍ گُزاران، قیامت کِس صُبحس تام گُزٲرِو ذلتٕچ زندگی تُہۍ۔ امہِ پتہٕ آو مسجد منٛز گٔے سٲری۔ امہِ پتہٕ آو امیُک اعلان کرنہٕ مسجد منٛز، کوفہٕ چہِ جامعہس اندر۔ وٕچھِو ہسا، یہِ ہسا ٲس جماعت اکھ، یِمن اوس وننہٕ یِوان باغی۔ یہِ ٲس باغی جماعت اکھ۔ یِمو کٔر بغاوت یزیدس خلاف۔ وٕچھِو یِہُنٛد انجام کیٛاہ چھُ۔ یعنی یہِ آیہِ اکھ دھمکی اکھ دِنہٕ کوفہٕ کٮ۪ن لُکن۔ یہِ آیہِ لُکن دھمکی اکھ دِنہٕ، یُتھ نا تُہۍ یزیدس خلاف اونٛگُج تُلِو، تمہِ ساتہٕ آسہِ تُہُنٛد تہِ یِہوٚے حال۔ امہِ پتہٕ چھِ یِوان اتہِ تُلنہٕ، چھِ یِوان روان یہِ قٲفلہٕ یِوان کرنہٕ کوکُن؟ دمشقس کُن، ییٚتہِ یزید چھُ پانہٕ بِہِتھ، بوٚڑ یزید۔ وۄنۍ آو اوٚتُے اُکنُے یہِ قٲفلہٕ نِنہٕ، لُٹومُت قٲفلہٕ۔ اہلِ بیتن ہُنٛد یہِ قٲفلہٕ آو اُکنُے روان کرنہٕ۔ صحابن ہٕنٛدۍ سر مبارک یِم آیہِ وۄنۍ نیزن پٮ۪ٹھ سوار کرنہٕ۔ اوٚتام چھِنہٕ نیزن پٮ۪ٹھ یِوان سوار، وۄنۍ چھُ اتہِ پٮ۪ٹھ یُس وۄنۍ قٲفلہٕ درٛاو کوکُن؟ دمشقس کُن، ییٚتہِ یزید چھُ، اتہِ پٮ۪ٹھ آیہِ وۄنۍ یِم کمن پٮ۪ٹھ تُلنہٕ؟ نیزن پٮ۪ٹھ۔ وۄنۍ آیہِ گۄڈٕ کوفہٕ کِس بازرس، کوفس سٲرسٕے پھِرناونہٕ یِم، تاکہِ کوفہٕ کٮ۪ن لُکن منٛز گوٚژھ وۄنۍ گھبراہٹ پٲدٕ گژھٕنۍ، تِم گٔژھۍ نہٕ یزیدس خلاف اونٛگُج تُلٕنۍ کینٛہہ۔ اور ییٚلہِ اتہِ مۄکلٲیِکھ سٲرسٕے یِمن کوچن ووچن پھِرنٲیِتھ سٲرسٕے، امہِ پتہٕ گٔے یِم رواں کوکُن؟ دمشقس۔ اور وتہِ وتہِ نیزن پٮ۪ٹھ سوار یِم سر مبارک۔ یِم وٲتۍ أکِس جایہِ، اتٮ۪ن چھُ اکھ راہب خانہ اکھ۔ اتہِ چھُ راہب اکھ روزان اتھ أکِس جایہِ۔ یِم وٲتۍ اوٚت، یِمن لٔج راتھ اتٮ۪ن۔ یِمو تھٲے، یِم بِہِتھ اتھ گِرجا گھر کِس آنگنس منٛز روٗدۍ یِم، صحنس منٛز۔ یِمو تھٲے سایڈس یِم سر مبارک یِمن صحابن ہٕنٛدۍ۔ پانہٕ گٔے سایڈس کُن، یِمو لوگ شراب چیوٚن۔ یہِ چھُ تاریٖخن لیوٚکھمُت، یِمن یزیدین تُہۍ سپورٹ کران، تِم ٲسۍ شراب چٮ۪وان۔ یِم ٲسۍ چٮ۪وان، یِمو لوگ پانہٕ شراب چیوٚن۔ علامہ ابن کثیرن چھُ لیوٚکھمُت۔ مےٚ کٔرۍزیو نہٕ، مےٚ ؤنۍزیو نہٕ بُرٕ بلہٕ۔ یہِ چھُ علامہ ابن کثیرن لیوٚکھمُت البدایہ والنہایہ منٛز۔ یِمو لوگ شراب چیوٚن۔ اتھ گِرجا گرس منٛز اوس راہب اکھ، یہِ درٛاو نٮ۪بر۔ وۄنۍ مےٚ ؤنِو نا، تُہۍ کتہِ پٮ۪ٹھ آیوٕ؟ یُس یہِ لُٹومُت قٲفلہٕ، یہِ کُس؟ یِم سر مبارک تۄہہِ چھُو نیزن پٮ۪ٹھ، یِم کم؟ یِمو دوٚپُس، یِم ہسا ٲسۍ آلِ رسول۔ توہین سان نہٕ، توہین اندازس منٛز، گستاخان اندازس منٛز۔ یِمو کوٚر یزیدس خلاف تُج یِمو آواز، یِمن وٕچھِو یِمن کیٛاہ انجام گوٚو۔ دوٚپنس، تُہۍ چھِو شراب چٮ۪وان، بہٕ دِمو تۄہہِ پونٛسہٕ، 10,000 دینار دِمو بہٕ تۄہہِ، 10,000 دینار دِمو، مگر یتھ راتس تُہۍ ییٚتٮ۪ن روٗزِو، اتھ راتس دِیوُکھ یِم اہلِ بیت کورِ مےٚ نِش، یِم نِمو بہٕ پنُن گرٕ۔ بیٚیہِ یِم سر مبارک چھِ، یِم دِیِو مےٚ اتھِ۔ اکھ راتھ گُزارٕ بہٕ یِمن سۭتۍ۔ بہٕ دِمو تۄہہِ اتھ معاوضہٕ۔ تِمن اوس پونٛسُک، تِمن اوس دولتٕچ لالچ، تِمن اوس دولت ضروٗرت۔ دوٚپُس، کینٛہہ چھُنہٕ پرواے۔ أمۍ تُج یِم اہلِ بیت خاتوٗن، یِم نِیَن، واتناوَن پنُن گرٕ، یِمن دیُتُن لباس، یِمن دیُتُن کھٮ۪ن چٮ۪ن۔ یِمن کٔرٕن خدمت۔ ییٚلہِ اَمہِ تل فارغ سپدیو، یِم ژاین أکِس کمرس منٛز۔ ییٚلہِ اَمہِ پتہٕ فارغ گوٚو، اَمہِ پتہٕ تُلُن یِم سر مبارک، خصوٗصاً یِم سیدنا امام حسین سُنٛد سر مبارک تُلُن، یہِ چھوٚلُن، یہِ کوٚرُن صاف۔ اَتھ مَتھُن کافوٗر، مَتھُن اَتھ مُشکہِ کافوٗر۔ اَمہِ پتہٕ گُزٲرٕن راتھ، زارو قطار ووٚدُن، راتس روٗد، راتس کوٚرُن شب امام حسین سٕنٛدِ سر مبارکس نِش۔ یہِ چھُ غٲر مسلم۔ غٲر مسلمن ییٚلہِ بوٗز یہِ چھُ اولادِ رسول، أمۍ کوٚر تعظیٖم۔ مگر پنٕنۍ یِم پننِس پانس ونان چھِ، أسۍ چھِ محمدی صلی اللہ علیہ وسلم، أسۍ چھِ نبی سٕنٛدۍ اُمتی، یِمو کوٚر شہیٖد امام حسین۔ فرق وٕچھِو کۭژاہ چھِ۔ یہِ چھُ غٲر مسلم، أمۍ چھُنہٕ نبی صٲب پنُن نبی مونمُت کینٛہہ۔ تَلہٕ گر میانیو عزیٖزو فرماوان، یُس ہُتہِ خولی سٕنٛزِ خانٛدارنہِ اَمہِ کالہٕ وٕچھ، اَتھ سر مبارکس سۭتۍ کرامت، کہِ اَتھ آے آسمٲنی جانور، تِمو لوگ اَتھ طواف کرُن۔ أمِس تہِ تُل خدایَن چشمن پردٕ تھوٚد۔ یہِ تہِ چھُ یِہوٚے حال وٕچھان۔ کُس؟ یُس راہب چھُ۔ یہِ تہِ چھُ یِہوٚے حال وٕچھان۔ علامہ ابن کثیر فرماوان، فرماوان، یُتھُے صُبحٲے گاش پھوٚل، یِم یزیدی آے وۄنۍ، یِم یزیدی آے، یِمو کوٚر دروازس دستک، یِم نِہن یہِ سر مبارک واپس۔ فرماوان، یُتھُے بیدار گوٚو، کُس؟ یہِ راہب گوٚو بیدار۔ أہنٛزِ زیوِ پٮ۪ٹھ اوس کلمہ شہادت تَمہِ ساتہٕ، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ و نشہد ان محمدا عبدہ و رسولہ۔ یعنی رٲتۍ راتس کٔر اہلِ بیتن خدمت۔ اتھ سر مبارکس کوٚرُن تعظیٖم۔ زن تہِ ووٚنُس امام حسینن، دوٚپنس، اے میانہِ محب، ادٕ چھُکھ ژٕ غٲر مسلم، ژٕ گژھکھ نہٕ وۄنۍ غٲر مسلم مَرُن، ژٕ گژھکھ مسلمان مَرُن۔ کیٛاہ ژےٚ کوٚرُتھ تعظیٖم؟ مگر یِمو پنُن ٲسِتھ، یِمو پنٕنۍ ٲسِتھ اسہِ، یِمن اہلِ بیتن سۭتۍ گُستٲخی کٔر، تِم مرن بے ایمان۔ کیٛاہ مرن؟ تِم موٗدۍ تہِ بے ایمانٕے۔ اور قیامت کِس صُبحس تام یُس یِمن یزیدین سپورٹ کرِ، تِم مرن بے ایمان۔ قیامت کِس صُبحس تام یِم یزیدین سپورٹ کرن، یزیدین اور قاتلین حسینین جنتی بناونٕچ کوٗشِش کرن، تِم مرن بے ایمان۔ یہِ تھٲیزیو میٲنۍ کتھ یاد۔ یُس بہٕ دعویٰ سان یہِ کتھ ونان۔ کیازِ؟ یزیدی گوٚو نہٕ سُے یوت، ییٚمۍ تلوار تُج تہٕ امام حسین سۭتۍ جنگ کوٚرُن۔ یزیدی چھُ قیامت کِس صُبحس تام یزیدی جماعتس منٛز سُہ شٲمِل، یُس تقریری، تحریری جنگ کرِ امام حسینس سۭتۍ۔ تلوارِ ہٕنٛدِ جنگ کھۄتہٕ گوٚو زیادٕ مُشکِل کُس؟ قلمُک جنگ، قلمُک جنگ۔ تَمہِ ساتہٕ ٲس تِمن تلوار تُلنٕچ ضروٗرت، کیازِ بُتھِ اوس امام حسین رضی اللہ تعالیٰ عنہ۔ لیکن آز چھُ حسینیت، حسینی کردار اَکہِ طرفہٕ، بیٚیہِ طرفہٕ یزیدی کردار۔ آز یُس یزیدس جنتی بناونٕچ کوٗشِش کرِ، امام حسینس خلاف روزِ، سُہ کتھ جماعتس منٛز چھُ شٲمِل؟ یزیدی جماعتس منٛز۔ ہُہ اوس وۄپر، أمِس توٚگ تعظیٖم کرُن کتھ؟ امام حسین سٕنٛدِس سرِ مبارکس توٚگُس تعظیٖم کرُن۔ زندگی منٛزٕے پوٚرُن کلمہ شہادت، یہِ پرنو کلمہٕ رسول خداین صلی اللہ علیہ وسلم۔ ہُم ٲسۍ پنٕنۍ مسلمان بظٲہر، تِمن توٚگ نہٕ پہچانُن امام حسین کِہیٖنۍ، تِم موٗدۍ بے ایمان اور تِم مرن بے ایمان۔ تل غرض میانیو عزیزو۔ امہِ پتہٕ ییٚلہِ برونٛہہ کُن درٛاے، مگر یہِ کتہِ روٗد وۄنۍ پتھ؟ یہِ بنیو نا وۄنۍ مُسلمان۔ أمۍ ترٛوو پنُن سورُے زٔمیٖن جایداد، سورُے دولت أتی۔ یہِ تہِ گوٚو وۄنۍ پتہٕ پتہٕ پکان کمن؟ یِمن اہلِ بیتن۔ یہِ تہِ گوٚو أتھۍ جماعتس منٛز شٲمِل۔ جماعت ووٚن مےٚ گۄڈَے، یہِ رلیو کتھ سۭتۍ؟ حسینیتس سۭتۍ۔ أمِس آو وننہٕ، ژٕ کوٚت گژھکھ؟ دوٚپُس، مےٚ کتھ وۄنۍ ضروٗرت یہِ دُنیا؟ بہٕ بنیوس حسین سُنٛد، مےٚ چھُ حسین ضروٗرت۔ صلی اللہ۔ سبحان اللہ۔ مےٚ چھُ حسین ضروٗرت۔ امہِ پتہٕ ییٚلہِ درٛاو فرماوان، امہِ پتہٕ واتنٲیِکھ دمشق کِس بازارس منٛز۔ اعلان آو کرنہٕ، یہِ ہسا چھو باقی جماعت اکھ ٲسمٕژ، یِمو بغاوت أمِس یزیدس کٔر۔ یِمن ہُنٛد انجام کیٛاہ گوٚو؟ سارنٕے چھِ پتہ یِم چھِ کم تام بٲغی، پتہٕ چھُنہٕ کٲنٛسہِ پوٚزُے پوٚز چھُنہٕ وَنٲنی کانٛہہ اَتہِ۔ اگر امہِ ساتن تہِ وننہٕ یی ہا نا، یِم چھِ آلِ رسول، لُکن ہُنٛد پنُن کلیج کڑہن تِم پننٮ۪ن اتھن پٮ۪ٹھ یِہنٛدِ باپتھ۔ مگر وننہٕ اوس نہٕ حقیقت یِوان کٲنٛسے۔ تامتھ ییٚلہِ یِم دمشقٕکۍ لُکھ یِم کھٔتۍ پننٮ۪ن چھتن پٮ۪ٹھ، پننٮ۪ن پشن پٮ۪ٹھ کھٔتۍ، یِم چھِ نظر دِوان وۄنۍ یِمن تماشہٕ وٕچھان۔ یِم بنٲیِکھ تماشہٕ۔ اہلِ بیت بنٲیِکھ تماشہٕ، بنٲیِکھ یِم۔ سٲری چھِ وٕچھان یہِ نظارٕ۔ مگر اتہِ آیہِ اکھ خاتوٗن اکھ نیٖرِتھ۔ یِمو چھتو، یِمو لُکو منٛز آیہِ اکھ خاتوٗن اکھ نیٖرِتھ، بُزرگ خاتوٗن اکھ۔ یہِ آیہِ، یہِ گٔے اتھ قٲفلس نِش۔ دوٚپُس، مےٚ ؤنۍ تو، تُہۍ کتہِ پٮ۪ٹھ آیوٕ؟ گۄڈٕ آیہِ، أمۍ ییٚلہِ یِم بے پردٕ وٕچھ، أمۍ ییٚلہِ یِمن ژھٕنمژٕ دَجہِ وٕچھ، أمۍ ییٚلہِ یِم باسے کہِ یِم چھِ سٮ۪ٹھاہ دوٗر سفر کٔرِتھ آمٕتۍ۔ أمۍ نی ترٛیش، أمۍ نیوٗ کینٛہہ کھٮ۪ن چٮ۪ن، کٕمن کٔرٕن خدمت؟ یِمن چھَس پتہٕے یِم کم چھِ۔ أمۍ کٔر یِمن خدمت۔ ییٚلہِ باسیوس خدمت ییٚلہِ کٔرنَکھ، اَمہِ پتہٕ ووٚننَکھ، دوٚپنَس، تُہۍ کتہِ پٮ۪ٹھ آیوٕ؟ تۄہہِ کیٛاہ بغاوت کٔروٕ؟ دوٚپنَس، اَسہِ چھَنہٕ بغاوت کٔرمٕژ۔ دوٚپنَس، تُہۍ کَتہِ پٮ۪ٹھ آیوٕ؟ دوٚپنَس، أسۍ چھِ اصلی روزان مدینہ۔ دوٚپُن، اچھا، گۄڈٕ وَن تہٕ ژٕ کِتھ پٲٹھۍ، کیٛازِ کوٚرُتھ اَسہِ سۭتۍ یہِ، اَسہِ یہِ تعظیٖم، تکریٖم کیٛازِ کوٚرُتھ؟ ژےٚ کیٛازِ دِژٕتھ اَسہِ ترٛیش؟ ژےٚ کیٛازِ چاونٲوِتھ أسۍ ترٛیش؟ یہِ کَس چھُ وَنان؟ حضرت زینب چھَس وَنان۔ کٔمِس؟ أمِس بُزرگ خاتوٗنہِ۔ ژےٚ کیٛازِ زٲنِتھ کٔرٕتھ اَسہِ خدمت؟ دوٚپُس، کِہیٖنۍ نہٕ۔ مےٚ دوٚپ، تُہۍ چھِو قٲدی، بہٕ کَرٕ تۄہہِ سۭتۍ حُسنِ سلوٗک۔ دوٚپنَس، توتہِ، دوٚپنَس، اَکھ کٔرمو قٲدی زٲنِتھ تۄہہِ خدمت۔ بیٚیہِ اوسُس بہٕ تہِ روزان گۄڈٕنِکٮ۪ن ایامَن منٛز مدیٖنہ منورہَس منٛز۔ دوٚپنَس، اچھا۔ دوٚپنَس، تَتہِ کیٛازِ اوسُکھ روزان؟ دوٚپنَس، بہٕ اوسُس تَمہِ ساتہٕ کنیٖز۔ مےٚ کُن تھٲیِو خیال۔ بہٕ اوسُس تَمہِ ساتہٕ، یۄس یہِ خاتوٗن چھِ، أمِس چھُ ناو فضہ۔ کیٛاہ چھُس ناو؟ تاریٖخَن چھُ لیوٚکھمُت أمِس، أمِس اوس ناو فضہ۔ دوٚپنَس، بہٕ اوسُس تَمہِ وقتہٕ کنیٖز۔ یہِ چھُ وَنان پَنُن حال کٔمِس وۄنۍ؟ حضرت زینبَس رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، بہٕ اوسُس گۄڈٕنِکٮ۪ن ایامَن منٛز مدیٖنَس منٛز روزان اور بہٕ اوسُس تَمہِ ساتہٕ کنیٖز حضرت فاطمہ زہرا سٕنٛز۔ یہِ ما چھُس پَتہ یِم چھِ یِہِنٛدی اولاد، یہِ چھُ یِمَن وَنان پَنُن واقعہ۔ دوٚپنَس، بہٕ اوسُس حضرت فاطمہ زہرا سٕنٛز کنیٖز۔ راولپور مسجد اوس لیفٹ ترٛاوان یِمن بھرپوٗر مدد۔ یہِ چھِ اَسہِ راولپورہ مسجد شریف بنان اَتہِ، ہاں، ڈار محلہ۔ ڈار محلہ کٔدلہٕ ترٛاوُن چھُ غالباً یہِ۔ تہٕ یِم چھِ اَسہِ آمُت اصلاح کرنہِ کہِ أسۍ حظ کرو چندٕ ییٚتٮ۪ن جمع۔ یِمن کٔرۍزیو مگر بھرپوٗر مدد۔ ہاں، کیٛازِ مسجد پاک چھُ ییٚتٮ۪ن تعمیٖر سپدان تہٕ یہِ چھُ غریٖب بستی ییٚتٮ۪ن، تہٕ اللہ تعالیٰ کٔرِو تۄہہِ تہِ رفاقت، اللہ تعالیٰ کٔرِو تۄہہِ تہِ یٲری، اَسہِ تہِ یٲری انشاءاللہ۔ کوٗشِش کٔرۍزیو بھرپوٗر مدد کٔرۍزیو یِمن انشاءاللہ۔ تہٕ یوٗت کال بہٕ کمپلیٖٹ کرٕ تہٕ انشاءاللہ اکھ نفر وۄتھِ تہٕ یِہِنٛدِ طرفہٕ، یا اگر تِم ییٚتٮ۪ن آسن تہٕ تِم وۄتھن پانے تہٕ یِمن کٔرۍزیو بھرپوٗر مدد۔ تہٕ بہرحال میانیو عزیٖزو، یہِ فضہ چھِ ونان کٔمِس؟ حضرت زینبس رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، اے خاتوٗن، اے کوٗری، بہٕ ٲسٕس تَمہِ ساتہٕ روزان مدیٖنہ منورہس منٛز، بہٕ ٲسٕس حضرت فاطمہ زہرا سٕنٛز کنیٖز۔ مگر ییٚمہِ ساتہٕ فاطمہ زہراہس ٲخری ٹایم ووت، اَمہِ ساتہٕ کٔر مےٚ فاطمہ زہراہن نصیحت، وصیت تہِ کٔرنم تہٕ نصیحت تہِ کٔرنم۔ دوٚپنم کیٛاہ؟ دوٚپنم، اے فضہ، ژٕ کتہِ روزان؟ مےٚ دوٚپمس، بہٕ چھَس روزان دمشق۔ فاطمہ زہرا چھِ مےٚ معلوٗم، وقت اکھ واتہِ میٲنۍ اولاد واتن توٚت۔ ماجہِ کۭژاہ درد چھِ اولادس۔ دوٚپنس، اے فضہ، دوٚپنم، اے فضہ، ژٕ چھکھ دمشق روزان؟ آ، بہٕ چھَس دمشق روزان۔ دوٚپنس، اگر کُنہِ ساتہٕ قٲدی نظرِ گژھنَے، اگر کُنہِ دۄہ چانہِ زندگی منٛز سُہ دۄہ آو، ژےٚ گژھنَے قٲدی نظرِ، تِمن کٔرۍزِ حُسنِ سلوٗک۔ اگر ترٛیشہِ ہٕنٛز ضروٗرت آسٮ۪کھ، ترٛیش دیٖزٮ۪کھ۔ اگر پَلوٕچ ضروٗرت آسٮ۪کھ، تِمن دیٖزِ پَلو۔ زن تہِ ٲس فاطمہ زہراہس پتہ۔ زن ٲس فاطمہ زہراہس پتہ، یہِ زینب واتہِ اکہِ دۄہ دمشق۔ أمِس آسہِ نہٕ ژادر پنٕنۍ موج چھُپاونہٕ خٲطرٕ کینٛہہ۔ اے یزیدیو، کٔمِس یزیدس چھِو سپورٹ کران؟ جنتی بناونٕچ چھِو کوٗشِش کران۔ تَلہ تعصُبُک یہِ پردٕ تُلتو تھوٚد یِمن أچھن پٮ۪ٹھ۔ وٕچھتو یِمن اہلِ بیتن سۭتۍ کیٛاہ معاملہٕ آو کرنہٕ۔ اللہ اکبر۔ دوٚپنَس، اچھا۔ دوٚپنَس، بس، بہٕ آیوس تَمہِ پتہٕ، روٗدُس نہٕ بہٕ مدیٖنَس منٛز کینٛہہ، بہٕ آیوس پننُے شہر واپس۔ تِکیٛازِ بہٕ اوسُس فاطمہ زہرا نہِ موٗجوٗب۔ ییٚلہِ تٔمۍ انتقال کوٚر، بہٕ آیوس واپس۔ وُنیُک تام اوسُس وُچھان، خبر کُنہِ دۄہ ما گژھن قٲدی نظرِ۔ آز ییٚلہِ تۄہہِ مےٚ قٲدی نظرِ گٔیوٕ، مےٚ سوٗنٛچ نہٕ تُہۍ باغی چھِوا، کیٛاہ چھِوا۔ مےٚ کٔر پننہِ ملکہ یۄس فاطمہ زہرا تُہٕنٛز سۄ وصیت کٔرمٕژ پوٗرٕ۔ دوٚپنَس، اچھا۔ حضرت زینب چھِ وُنہِ تہِ وَنان کہِ بہٕ چھَس زینب۔ دوٚپنَس، اچھا، وۄنۍ ما چھِ یہِ ضروٗرت کہِ یہِ کۄس وَنان؟ فاطمہ، زینب، مگر زینبس نِش کیٛاہ چھُ دِنہٕ خٲطرٕ یہِ دِیا؟ أمِس نِش کیٛاہ چھُ بظٲہِر دِنہٕ خٲطرٕ یہِ دِیا؟ تیٚلہِ تہِ ووٚنُس، دوٚپنَس، ضروٗرت ما کینٛہہ؟ دوٚپنَس، کِہیٖنۍ نہٕ، اَکُے دُعا چھُم۔ أمۍ کٔر اَسہِ دوٗرِ ذِکِر، ژےٚ ما چھُے دُعا ضروٗرت؟ أسۍ منٛگو چانہِ خٲطرٕ دُعا، ژےٚ کٔر اَسہِ خدمت اَسہِ، ژےٚ کٔرٕتھ خدمت اَسہِ۔ ژےٚ ووٚنمُتھ دُعا ما چھُے ضروٗرت؟ کۄس وَنان؟ حضرت زینب رضی اللہ تعالیٰ عنہا۔ دوٚپنَس، کِہیٖنۍ دُعا نہٕ۔ دوٚپنَس، بس اَکُے دُعا چھُم، ییٚمہِ ساتہٕ بہٕ تَتہِ درٛایَس، کَتہِ؟ مدیٖنہٕ پٮ۪ٹھ تَمہِ دۄہ درٛایَس، تَمہِ ساتہٕ ٲسۍ لۄکٕٹۍ امام حسن تہٕ امام حسین، بیٚیہِ ٲس حضرت زینب، تِم ٲسۍ دۄد چٮ۪وان لۄکٕٹۍ۔ خبر تِم کِتھۍ آسَن آز؟ یہِ کۄس وَنان؟ حضرت فضہ۔ دوٚپنَس، اے موجی، ژےٚ کٔرٕتھ حض خدمت اور بہٕ کَرٕ ہا چانہِ خٲطرٕ یہِ دُعا وۄنۍ کہِ ژےٚ کَرنایی وۄنۍ اللہ تعالیٰ تِمَن ہٕنٛز زیارت، مگر دُعا کَرنٕچ چھَنہٕ ضروٗرت کینٛہہ، دُعا کَرنٕچ چھَنہٕ ضروٗرت کینٛہہ۔ یُس تَمہِ ساتہٕ امام حسین ژےٚ وُچھتھن، ییٚمِس پانہٕ اوس پننہِ کھۄنہِ منٛز یُس وُچھمُت اوس رسوٗلِ کریٖمن، یُس حسین ژےٚ تہِ اوسُے پننہِ کھۄنہِ منٛز تُلمُت، پننہِ کۄچھِ منٛز آسہِ نہٕ روٚچھمُت، یا زینب ژےٚ کھۄنہِ منٛز تُجتھن، بٕے گٔیَس سۄ زینب، ییٚمۍ سُنٛد سرِ مبارک یتھ نیزس پٮ۪ٹھ سوار چھُ، یِہوٚے چھُ امام حسین۔ یِہوٚے چھُ امام حسین۔ دوٚپُس، ییٚتہِ یِوان وننہٕ تُہۍ چھِو باغی، اَسہِ نہٕ حقیٖقت وَنٲنی لُکھ۔ دوٚپنَس، وَننو کیٛاہ؟ حق چھُ یِہوٚے، حق چھُ أسی، باطل چھُ یہِ۔ توے میانیو عزیزو، آز چھِ سوشل میڈیاہس پٮ۪ٹھ کھٔتِتھ کینٛہہ لوٗکھ کوٗشِش کران یزیدس حق دو ثٲبت کٔرِتھ، مگر سُہ بنہِ نہٕ زٕہٕنۍ تہِ حق۔ سُہ چھُ باطل، باطل، باطل۔ حق اگر چھُ، تیٚلہِ چھُ امام حسین شہید دشت کربلا رضی اللہ تعالیٰ۔ وۄنۍ چھِ فضا، أمۍ تہِ ترٛوو وۄنۍ پنُن گرٕ أتی، وۄنۍ چھِ یِمنٕے پتہٕ پتہٕ پکان۔ اَتی آو واتناونہٕ کوٚت؟ صُبحس یزیدی دربارس منٛز۔ یزیدن تہِ لوگ یِہوٚے معاملہٕ کرُن۔ اور تاریخ ابن کثیر گواہ، بس امہِ پتہٕ کٔرۍزیو فٲصلہٕ۔ دلیل گٔے میٲنۍ دِنۍ، مگر فٲصلہٕ چھُ تُہُنٛد۔ عدالت چھِ عوامٕچ۔ عدالت، عوام کرِ پانے فٲصلہٕ۔ یزید چھا حق کِنہٕ یزید چھُ باطل؟ وٕچھِو علامہ ابن کثیرن کیٛاہ لیوٚکھ۔ مےٚ ووٚن نا باقٕے تاریخن ہُنٛد حوالہٕ دِمے نہٕ بہٕ۔ تِمن مُتعلق چھُ یِمو أزکیو یزیدیو لیوٚکھمُت، تِم چھِ شیعہ۔ توے چھِنہٕ تِم تاریخ معتبر کینٛہہ۔ مگر ییٚتٮ۪ن أزِکۍ لوٗکھ دپان چھِ تفسیر ابن کثیر چھُ حق۔ اتھن تہِ چھُ تفسیر ابن کثیر، تتٮ۪ن چھُ علامہ ابن کثیر سٕنٛز تاریخ البدایہ والنہایہ تہِ اتھنٹک۔ امی چھُ البدایہ والنہایہ منٛز علامہ ابن کثیرن لیوٚکھمُت۔ کیٛاہ لیوٚکھُن؟ دوٚپُن، یُتھُے یزیدی دربارس منٛز یزیدس برونٛہہ کنہِ آو اننہٕ سرِ مبارک امام حسین، أمۍ تہِ تُج موٗر تہٕ أمۍ لوگ لایُن کمن؟ یِمن لبہاے مبارکن، یِم لبہاے مبارک یِمن پانہٕ بوسہٕ دیُتمُت اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ چھُ حضرت ابو برزہ اسلمی رضی اللہ تعالیٰ عنہ۔ ہُتہِ کُس اوس؟ ابن زیادس نِش صحابی حضرت زید بن ارقم۔ ییٚتہِ چھُ حضرت ابو برزہ اسلمی رضی اللہ تعالیٰ عنہ۔ أمۍ ییٚلہِ یہِ حال وُچھ، یہِ تہِ گوٚو کھڑا۔ دوٚپنَس، نادان، سورُے کرو بہٕ برداشت، مگر امام حسین سٕنٛدِ سرِ مبارکس سۭتۍ یہِ بے ادبی کرے نہٕ بہٕ برداشت کینٛہہ۔ امہِ پتہٕ ؤنِن یہِ کتھ تہٕ درٛاو۔ أمِس تہِ چھُ موتٕچ دھمکی دِوان کُس؟ یزید۔ تہٕ بہرحال، اتھ زیچھرس گژھٕ نہٕ بہٕ کینٛہہ۔ وۄنۍ کرٕ بہٕ سۄ کتھ عرض، یۄس علامہ ابن کثیرن لیوٚچھ تہٕ باقٕے مورخو لیٚچھ۔ تاریخ ابن خلدونن تہِ چھِ لیٚچھمٕژ، علامہ ابن خلدونن تہِ تاریخ ابن خلدونس منٛز لیٚچھمٕژ۔ مگر تِمن مُتعلق ووٚن مےٚ گۄڈے، تِمن چھُ وننہٕ آمُت تِم چھِ شیعہ۔ مگر علامہ ابن کثیر سٕنٛز تاریخ البدایہ والنہایہ، اتھ اندر چھِ بیان علامہ ابن کثیر لیکھان، دپان یُتھُے یہِ سر مبارک اننوو یزیدس برونٛہہ کنہِ، أمۍ ؤنۍ الفاظ، دپان کاش، أمۍ چھِ عربی پٲٹھۍ ونان، بہٕ ونہٕ تۄہہِ کٲشِر پٲٹھۍ، کاش وٕنکٮ۪ن میٲنۍ تِم بُزرگ آسہٕ ہن زِندٕ، یِم جنگِ بدرس منٛز مٲرۍ مُسلمانو۔ یِم جنگِ بدرس منٛز مٲرۍ مُسلمانو۔ اگر تِم بُزرگ زِندٕ آسن، تِم وٕچھان حض، تِہنٛدۍ نیٚچی یزیدن ہیوٚت نبی صٲبس بدلہٕ تمیُک۔ چھُس نہٕ بہٕ وَنان۔ یہِ چھُ علامہ ابن کثیر وَنان، علامہ ابن کثیر۔ کٔمِس یزیدس چھُ وَنان جنتی؟ بہٕ چھُسو وَنان یزید موٗد گۄڈٕ کافر، سُہ روٗدُے نہٕ اَمہِ پتہٕ مُسلمان۔ جنتی تہٕ جہنم سُہ گوٚو، لعنت سُہ گوٚو پتہٕ۔ گۄڈٕ ییٚلہِ نہٕ کانٛہہ شخص مُسلمانٕے موٗد، یہِ ہیٚکیٛاہ جنتی ٲسِتھ؟ دوٚپنَس، کاش میٲنۍ بُزرگ آسہٕ ہن زِندٕ، یِم جنگِ بدرس منٛز مُسلمانو مٲرۍ۔ تتٮ۪ن یُس ترازوٗ بنیو، ترٛکڑ بنے، أکِس ترٛکڑِ منٛز پیٚیہِ تِمن کٲفرن ہٕنٛدۍ 70 نفر، تِم یِم مٲرۍ کمو؟ مُسلمانو۔ تَمہِ ساتہٕ ہسا گوٚو مُسلمانن ہُنٛد سُہ پوتُر گوٚب۔ کیٛازِ تِمو مٲرۍ کم؟ کٲفِر۔ اور وُنیُک تام اوس سون تِمن شوبن ہُنٛد پوتُر لوٚت۔ مگر آز ییٚلہِ مےٚ بدلہٕ ہیوٚت تِمن، مےٚ مور امام حسین تہٕ بیٚیہِ أمۍ سٕنٛدۍ شہیٖد 72۔ امام حسین ہٮ۪تھ گٔے 73۔ یِم ییٚلہِ وۄنۍ بیٚیِس پوترِس منٛز پیٚیہِ، یہِ وزن گوٚو برابر۔ یہِ کٔمۍ ووٚن؟ یزیٖدن۔ یعنی أمۍ رلوو اصل پٲٹھۍ پنُن پان کٲفرن سۭتۍ۔ دوٚپُن، تَمہِ ساتہٕ ہیوٚک نہٕ میٛانیو بُزرگو کٲفرو بدلہٕ ہٮ۪تھ نبی صٲبس کینٛہہ۔ آز ییٚلہِ مےٚ امام حسین تہٕ أمۍ سٕنٛدِ عیال کوٚر شہیٖد، آز ہیوٚت مےٚ پوٗرٕ پٲٹھۍ بدلہٕ مُسلمانن۔ وۄنۍ روٗدا یہِ مُسلمان پانہٕ؟ یہ تو پہلے کافر، یہ کافر مرا۔ ژٕ کتھ چھُکھ ونان جنتی تہٕ جہنمی؟ سُہ بعد میں کتھ۔ گۄڈٕ چھُ یہِ، اور وۄنۍ پیٚیہِ ژےٚ گۄڈٕ ثٲبِت دیُن کٔرِتھ کہِ تُہُنٛد یزیٖد موٗد مُسلمان۔ زٕہٕنۍ ہٮ۪کہٕ نہٕ ثٲبِت دِتھ کٔرِتھ۔ آز چھُسے بہٕ بیٛاکھ کتھ ژےٚ ونان۔ اوٚتام اوسے ونان یہِ چھُ لعنتی یوت، یہِ چھُ جہنمی یوت۔ آز چھُسے بہٕ ونان یہِ چھُ کٲفر۔ کیٛاہ ییٚلہِ نہٕ کانٛہہ شخص گۄڈٕ مُسلمان چھُ، یہِ چھُ کٲفر، یہِ کِتھ پٲٹھۍ ہیٚکہِ جنتس منٛز گٔژھِتھ؟ لہذا گٔے سارے لڑایہِ ختم۔ وۄنۍ ہیٚکہِ نہٕ کانٛہہ جنتی تہٕ جہنمی، گٔے دوٗر کتھ۔ گۄڈٕ چھُ یزیٖد مُسلمان، سُہ چھُے نہٕ مُسلمان۔ توے چھُ ییٚلہِ اتھ عبارتس تہٕ سارو ما ہٮ۪کھ۔ بیشتر مورخو کوٚر یی بیان، دوٚپُکھ، یزید روٗدُے نہٕ وۄنۍ مُسلمان۔ أمۍ کوٚر پنُن کُفر ظٲہِر، لہذا موٗد یہِ کٲفِر۔ وۄنۍ دَپہِ ہے کانٛہہ شخص، اَمہِ پتہٕ ما آسن توبہٕ کوٚرمُت؟ سُہ نے موقعے میوٗل نہٕ۔ سُہ نے موقعے میوٗل نہٕ۔ کیٛازِ؟ میلہِ ہا موقعہٕ۔ اَمہِ پتہٕ کوٚرُن مدیٖنس پٮ۪ٹھ ظُلُم۔ کتہِ میلٮ۪س موقعہٕ توبہٕ کرنُک؟ اَمہِ پتہٕ کوٚرُن، کانٛہہ ما دَپہِ نہ مدیٖنس پٮ۪ٹھ ظُلُم کرنہٕ پتہٕ ما آسن توبہٕ کوٚرمُت؟ اَمہِ پتہٕ کوٚرُن مکس پٮ۪ٹھ ظُلُم۔ اَمہِ پتہٕ دَپہِ کانٛہہ، اَمہِ پتہٕ ما آسن توبہٕ کوٚرمُت؟ ہو سکتا ہے، مگر بہٕ چھُسے دَپان کِہیٖنۍ کوٚرُن، دَپان دٔلیٖل۔ بہٕ چھُس دَپان دٔلیٖل چھِ یِہوٚے، کیٛازِ أہٕنٛدِ حُکمہٕ آو کعبہٕ نظرِ آتش کرنہٕ۔ کیٛاہ آو کرنہٕ؟ کعبہٕ آو نظرِ آتش کرنہٕ۔ کٕہٕنٛدِ حُکمہٕ؟ یزید سٕنٛدِ حُکمہٕ۔ کعبہٕ اوس دزان، اَکہِ طرفہٕ اوس نظرِ آتش گژھان، بیٚیہِ طرفہٕ موٗد یزید۔ اَتھ دوران کَتہِ کوٚرُن وۄنۍ توبہٕ؟ توبہٕ گوٚو تیٚلہِ، اگر کٲنٛسہِ شخصن کانٛہہ غلطی کٔر، أمِس چھُ گۄڈٕ غلطی نِش رُکُن۔ أمِس چھُ گۄڈٕ غلطی نِش رُکُن۔ ییٚلہِ غلطی نِش رُکہِ، کینٛہہ ٹایم گژھِ، یہِ کَرِ نہٕ یہِ غلطی یا بدل کانٛہہ غلطی، گوٚو تیٚلہِ ہٮ۪کن لُکھ دٔپِتھ، ہے، أمۍ ہا کَرے پَرُس یہِ غلطی، مگر تَنہٕ پٮ۪ٹھ نہ کٔرٕن وۄنۍ غلطی، مُمکِن توبہٕ ما آسن کوٚرمُت۔ چھَنہ کَتھ؟ مگر ییٚلہِ وۄنۍ کانٛہہ شخص غلطی کران کران مَرِ، وۄنۍ کُس نفر دَپہِ أمۍ کوٚر توبہٕ؟ تَس ہا کُس چھُ سُہ؟ برٛونٛہہ کُن یِیِو۔ غلطی کران کران ییٚلہِ اکھ نفر مَرِ، وۄنۍ کُس نفر دَپہِ أمۍ کوٚر توبہٕ؟ لہذا یہِ چھُنہٕ کُنہِ جایہِ ثٲبِتٕے کہِ یزیدن کوٚر توبہٕ۔ ہاں، أکِس جایہِ چھِ اکھ کتھ ثٲبِت۔ کیٛاہ؟ گۄڈٕ چھُ یزید گژھان، یزید ییٚلہِ یِم کتھٕ وَنہِ کہِ اگر میٲنۍ بُزرگ آسہٕ ہن زِندٕ، تِم وٕچھِ ہن کہِ آز کُس حال کوٚر مےٚ کمن؟ آلِ رسولن۔ امہِ پتہٕ چھُ أمِس باسیو، أمِس چھُ أمۍ سۭتۍ شک شاید، امام حسین سٕنٛزِ شہادتہٕ سۭتۍ لُکھ کھوژن مےٚ۔ لُکھ کھوژن، لُکھ کرن نہٕ مےٚ، لُکھ پھٕٹراون نہٕ بیعت کینٛہہ۔ مگر اتھ گوٚو اپوزِٹ، اتھ گوٚو الٹہٕ۔ اتھ الٹہٕ کیٛاہ گوٚو؟ یِمو دۄیو یزید مونمُت اوس، تِمو تہِ کوٚر انکار۔ دوٚپُکھ، کُس یزید مانُن؟ أمۍ امام حسین کوٚر شہید۔ أمۍ لوگ وۄنۍ ڈاماڈول پالسی۔ أمۍ لوگ وۄنۍ ابن زیادس ونُن، "ہے ابن زیاد، ژےٚ پزی نہٕ یہِ کرُن کینٛہہ۔" کیٛاہ؟ ژےٚ پزی نہٕ امام حسین مارُن، ژےٚ پزی نہٕ یہِ قتل کرُن، ژےٚ پزی نہٕ یہِ شہید کرُن، ژےٚ پزی نہٕ اہلِ بیتن سۭتۍ ظُلم کرُن۔ مگر یہِ ووٚن تٔمۍ کمہِ موٗجوٗب؟ خبر لُکن منٛز گوٚو نا رُسوا۔ توے اگر یہِ واقعی اتھ پٮ۪ٹھ ناخۄش اوس، اگر یہِ ناخۄش اوس امام حسین شہید کرنس پٮ۪ٹھ، تیٚلہِ ہیٚکہِ ہا نہٕ ابن زیادس امہِ عہدٕ نِش وٲلِتھ؟ یہِ ہیٚکہِ ہا نہٕ یِمن امہِ عہدٕ نِش وٲلِتھ؟ یہِ ہیٚکہِ ہا ابن سعدس، ہیٚکہِ ہا نہٕ یہِ اتھ پٮ۪ٹھ سزا دِتھ، حد جٲری کٔرِتھ؟ لیکن کہیں نہیں لکھا ہے، بلکہ یہِ گوٚو خۄش اور أتھۍ خوشی پٮ۪ٹھ روٗد یہِ قٲیِم۔ ہاں، أمۍ کٔر پتہٕ پنٕنۍ ناراضگی ظٲہِر، سۄ کٔرٕن امہِ موٗجوٗب، کیازِ لُکو پھٕٹرٲو بیعت۔ اور لُکھ کتہِ تھاوہن سۄ بیعت قٲیِم؟ کیازِ؟ اصلی بادشاہ امام حسین اوس۔ أکِس وقتس منٛز اکھ نفر ہیٚکہِ أکِس بیعت کٔرِتھ۔ أکِس نفرس منٛز ہٮ۪کان یِم أکسٕے پنُن بادشاہ مٲنِتھ۔ ییٚلہِ خواجہ اجمیرن اعلان کوٚر، دوٚپُن، "شاہ است حسین، بادشاہ است حسین، دین است حسین، دین و پناہ است حسین۔" اگر تۄہہِ بادشاہ وٕچھُن، شاہ چھُ وٕچھُن، تیٚلہِ چھُ امام۔ کربلا کِس میدانس منٛز شہید گوٚو امام حسین، مگر بادشاہت گوٚو اعلان، بلندی گٔے شروع تتے پٮ۪ٹھ۔ بلندی ہُنٛد اعلان گوٚو تتے پٮ۪ٹھ۔ توے یِمو مدیٖنہٕ کیو یا مکہ کیو یا باقٕے کوفہٕ کیو لُکو اَمہِ ساتہٕ یزید اوس پنُن حٲکِم مونمُت، ییٚلہِ یِمن یہِ کتھ فِکرِ تٔر کہِ أمۍ کوٚر امام حسین شہید، تِمو پھٕٹرٲو بیعتٕے۔ بیعت پھٕٹراوٕنۍ گٔے ییٚمہِ کتھِ ہٕنٛز دٔلیٖل، تِمو مون وۄنۍ امام کُس؟ امام حسین۔ تِمو مون پنُن بادشاہ امام حسین رضی اللہ تعالیٰ عنہ۔ تہٕ بہرحال میانیو عزیزو، پتہٕ چھُ بس ٲخری کتھ، پتہٕ چھُ آسان کانٛہہ نفر گژھِ بُتھِ کنہِ کھڑا، یہِ کرِ کٲنٛسہِ نفرس تعریٖف، چھُنا؟ کانٛہہ نفر گژھِ بُتھِ کنہِ کھڑا، یہِ کرِ کٲنٛسہِ نفرس، امہِ پتہٕ چھُ آسان ونُن لایق، ہاوُن تہٕ باوُن لایق سُہ شخص یُس دپان، وٕچھ سا میٲنۍ أمۍ نفرن۔ مثلاً کانٛہہ نفر چھُ آسان کٲنٛسہِ سیاست دان سُنٛد آسان محب، یہِ چھُ وۄتھان دپان، ہے، أمۍ ہسا دیُت سٲنِس گامس فلٲنۍ چیٖز، ہُہ دیُتُن، یہِ دیُتُن، لاگان چھُ تعریٖف کرُن، چھُنا؟ مگر بہٕ چھُس تِمن یزیدین چیلنج کران۔ سوشل میڈیاہس پٮ۪ٹھ ییٖتو، امہِ پتہٕ ؤنۍتو پننِس یزید سٕنٛدۍ کارنامہٕ، کیازِ تٔمۍ چھِ 3 ؤرین کٔرمٕژ حکوٗمت۔ کٔژن ؤرین؟ یزیدن کٔژن ؤرین کٔر حکوٗمت؟ ٲخری کتھ، 3 ؤرین کٔر یزیدن حکوٗمت۔ اے یزید سٕنٛدیو حامیو، بہٕ چھُس تۄہہِ چیلنج دِوان، تُہۍ یِیِو سوشل میڈیاہس پٮ۪ٹھ اکھ ماجہِ ہُنٛد نیٚچوٗ، امہِ پتہٕ ؤنِو یِمن 3 ؤرین پننِس یزید سُنٛد کارنامہٕ۔ یِمن 3 ؤرین کُس کُس کارنامہٕ کوٚر یزیدن؟ اگر تُہنٛز زبان کٲشِر چھِ وننہٕ نِش، مگر تیٚلہِ ونو بہٕ، بوٗزِو کیٛاہ کیٛاہ کارنامہٕ کوٚرُن۔ گۄڈٕنیُک ؤری ییٚلہِ اوس، گۄڈٕنیُک ؤری کوٚرُن امام حسین شہید۔ گوٚو گۄڈٕنیُک ؤری کارنامہٕ۔ دوٚیِم ؤری ییٚلہِ آو، امہِ ؤری کوٚرُن مسجد نبیَس پٮ۪ٹھ ظُلُم۔ امہِ ؤری کوٚرُن مدیٖنہٕ کٮ۪ن لُکن پٮ۪ٹھ ظُلُم۔ مسجد نبیَس منٛز گڈنٲوِن گُرۍ تہٕ اوٗنٹ۔ یِمو کٔر گُہہ مسجد نبیَس اندر۔ 3 دۄہن گٔے نہٕ مسجد نبیَس منٛز بانگٕے۔ یہِ چھُ کٕہُنٛد کارنامہٕ؟ یزید سُنٛد کارنامہٕ۔ کٲنٛسہِ آسان کٲنٛسہِ بادشاہن مسجد بنٲومٕژ، وننہٕ چھُ یِوان، یہِ ہسا بنوو فلٲنۍ مسجد، فلٲنۍ بادشاہن۔ مگر یزیدن کرنٲو مسجد نبیَس منٛز بانگ تہِ بنٛد، نماز تہِ بنٛد 3 دۄہن۔ حیات النبیَس انکار کرنہٕ، واقعی یِم یزیدی تِمے چھِ حیات النبیُک منکر۔ توے چھُ سعد بن مصعب رضی اللہ تعالیٰ عنہ یُس امہِ وقتہٕ حٲضِر چھُ آسان کتہِ؟ مسجد نبویس منٛز۔ بوٗزِو، أتھۍ سۭتۍ دِل خۄش گژھنٕچ کتھ، یِمن 3 دۄہن منٛز نہ بانگ آیہِ پرنہٕ مسجد نبویس منٛز، نہ اذان آیہِ پرنہٕ مسجد نبویس منٛز، نہ جماعت آیہِ کرنہٕ کتہِ؟ مسجد نبویس منٛز۔ سعد بن مصعب رضی اللہ تعالیٰ عنہ فرماوان، بہٕ ہسا چھُس سُہ یُس یِمن 3 دۄہن اوس مسجد نبویس منٛز ژوٗرِ، بہٕ روٗدُس ژوٗرِ، روضہ پاکس نِش روٗدُس ژوٗرِ۔ مگر مےٚ ہا پٔر یِمن 3 دۄہن، بوٗزُم بانگ تہِ، بیٚیہِ بوٗزُم نماز پرناونٕچ آواز تہِ۔ دوٚپُس، ژےٚ کتہِ بوٗزُتھ؟ دوٚپُن، بہٕ ہا چھُس تابعی، تابعی، بہٕ چھُس نہٕ صحابی، بہٕ چھُس تابعی۔ مگر مےٚ ہا وُچھ، مےٚ ہا کٔر اللہ تعالیٰ ہن یہِ مہربٲنی، مےٚ پٮ۪ٹھ ہا گوٚو نبی مہربان، مےٚ ہا بوٗز نبی صٲبنہِ انتقال کرنہٕ پتہٕ تہِ پٔر مےٚ نبی صٲبنِس اقتداہس پٮ۪ٹھ نماز۔ کیازِ یِمن 3 دۄہن نہ بانگ گٔے مسجد نبویس، نہ کرنٲوٕکھ، نہ پرنٲوٕکھ نماز۔ مگر بہٕ ہسا اوسُس یُتھُے نماز ٹایم واتان اوس، روضہ پاک منٛز ٲس بانگ تہِ گژھان، روضہ پاک منٛز ٲس تکبیر پرنٕچ آواز تہِ گژھان، روضہ پاک منٛز ٲس نماز پرناونٕچ آواز تہِ گژھان۔ اے حیات نبیَس انکار کرن والیو، سعد بن مصعبس ؤنِو، کیٛاہ چھُکھ ونان؟ تَوَے یزیدی چھُ حیات النبی، حیات النبی سُنٛد اِنکار کرن وٲلۍ تہِ۔ بہرحال، أسۍ چھِ حسینی، أسۍ چھِ امام حسین سٕنٛدۍ فداکار، أسۍ چھِ حیات النبی تہِ مانن وٲلۍ، انشاءاللہ۔ تہٕ بہرحال، یہِ گوٚو دوٚیمہِ ؤریہِ ظُلم۔ ترٛیٚیِم ؤری یُس أمِس یزیدس حکوٗمتُک اوس، امہِ ؤریہِ کوٚرُن کعبس پٮ۪ٹھ حملہٕ، امہِ ؤریہِ کوٚرُن مدیٖنہٕ کٮ۪ن لُکن پٮ۪ٹھ حملہٕ۔ اور اگر تۄہہِ وٕچھُن آسہِ، کعبس کٔمۍ کٔمۍ واتنوو نۄقصان، تیٚلہِ وٕچھِو تُہۍ تتھ لِسٹس منٛز یزید سُنٛد ناو تہِ۔ کیازِ یزیدن چلاونایہِ کنہِ، یِتھ پٲٹھۍ منجنیق، یِتھ پٲٹھۍ آز چھُنہ گن LMG، امہِ سۭتۍ چھِ گولہِ یِوان چلاونہٕ، یِتھے پٲٹھۍ اوس امہِ ساتہٕ ہتھیار اکھ، اتھ ٲسۍ ونان منجنیق۔ کیٛاہ ٲسِس ونان؟ منجنیق ٲسۍ اتھ ہتھیارس ونان۔ امہِ سۭتۍ ٲسۍ کنہِ چلاوان۔ امے منجنیق سۭتۍ آیہِ کنہِ چلاونہٕ کعبہ شریفس، ییٚمہِ سۭتۍ کعبہ شریفٕکۍ دیوار مسمار گٔے، ییٚمہِ سۭتۍ کعبہ شریف نظرِ آتش گوٚو۔ اور امہِ پتہٕ آو کعبہ شریف نَوِ سرٕ بناونہٕ، بنوو کٔمۍ؟ عبداللہ بن زبیرن رضی اللہ تعالیٰ عنہ۔ گوٚو یہِ چھُ ٲخری عمل کٔمِس؟ یزیدس۔ اکہِ طرفہٕ چھُ کعبہٕ نظرِ آتش گژھان، بیٚیہِ طرفہٕ وٲژ یِمن أمِس حسین بن نمیر اوس أمِس ناو، یُس یزیدن امہِ ساتہٕ اوس بنوومُت فوجُک کمانڈر۔ حسین بن نمیرس آو وننہٕ، "اے حسین بن نمیر، نیر واپس، ییٚمِس یزید سٕنٛدِس وننس پٮ۪ٹھ ژےٚ کعبہٕ کرنووتھ نظرِ آتش، سُہ یزید موٗد۔" کعبس نۄقصان واتناوان واتناوان چھُ مران کُس؟ یزید۔ وٕچھ تہٕ پننِس أمِس یزید سُنٛد کارنامہٕ کیٛاہ چھُ یہِ ترٛٮ۪ن ؤرین۔ کر تہٕ بیان لُکن، بہٕ وٕچھٕ ژٕ کوتاہ گژھکھ کامیاب، بہٕ وٕچھٕ کوتاہ علم چھُے، بہٕ وٕچھٕ کمہِ آیہِ کرکھ سپورٹ أمِس یزیدس۔ پتہٕ ترٛاو عوام کِس عدالتس منٛز۔ دلیل ہماری لیکن عدالت عوام کی۔ عوام کِس عدالتس منٛز ترٛاو یہِ مسلہٕ، عوام کرِ پانے فٲصلہٕ۔ ییٚمۍ یزیدن ترٛٮ۪ن ؤرین کٔر حکوٗمت، کُنہِ جایہِ چھُنہٕ مسجد بنٲومٕژ کینٛہہ، کُنہِ جایہِ چھُنہٕ درسگاہ قٲیِم کوٚرمُت کینٛہہ۔ ہاں، اگر قٲیِم کوٚرُن، تیٚلہِ کوٚرُن شرابُک اَڈٕ قٲیِم۔ اگر نۄقصان واتناوُن، تیٚلہِ واتناوُن کعبہ شریفس نۄقصان، تیٚلہِ زالناوُن کعبۃ اللہ۔ وَن وۄنۍ عوامس، وَن عوام، لیکھ پنٕنۍ کمنٹ، یزید چھا جنتی کِنہٕ یزید چھُ جہنمی؟ چھوڑو پہلے جنتی یا جہنمی، یزید وَن، یہِ چھا مسلمان کِنہٕ چھُ غٲر مسلم؟ باقی وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ صلی اللہ علیک یا رسول اللہ وسلم۔ حبیب اللہ صلی اللہ وسلم علیک۔ یا اللہ، آز سی منگان آز کر سانٮ۪ن گۄنہن عفو۔ آز کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ آز سی منگان آز کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ رب، آز سی منگان آز کرتن یزیدیت نیست و نابود۔ آز کرتن یزیدیت نیست و نابود۔ حسینیت چھِ بُلند۔ ربا، حسینیت تھاوتن ہمیشہٕ بُلند تہٕ بالا۔ حسینیت تھاوتن ہمیشہٕ بُلند تہٕ بالا۔ اسہِ بناو تہٕ امام حسین سٕنٛدۍ غلام۔ کُس کُس یژھِ حسین سُنٛد غلام بنُن؟ سٲری انشاءاللہ۔ ربا، اسہِ کر تہٕ حسین علیہ السلام سٕنٛز شفاعت نصیٖبس۔ اسہِ کر تہٕ حسین علیہ السلام سٕنٛز شفاعت نصیٖبس۔ ربا، اسہِ بناو امام حسین سٕنٛدۍ فداکار۔ اسہِ بناو امام حسین سٕنٛدۍ فدوی علیہ الصلوۃ والسلام۔ ربا، آز سی منگان، آز کر سانٮ۪ن تمام گۄنہن عفو۔ آز یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا۔ وسیلن و امام حسین شہید دشت کربلا۔ وسیلن و امام حسین سُنٛد خوٗنِ مُقدس۔ آز سی منگان، آز یِم بٮ۪مار تِمن شفا۔ یِم یتھ غمس منٛز مبتلا تِم کرُکھ تمہِ غمہٕ منٛز آزاد۔ یِم ییٚمہِ مُصیبت سۭتۍ ولنہٕ آمٕتۍ تِم کرُکھ تمہِ مُصیبت منٛز آزاد۔ یا اللہ، یِم ییٚمہِ تکلیفس منٛز، یِم یتھ تکلیفس منٛز مبتلا، تِم کرُکھ تمہِ تکلیف منٛز آزاد۔ یا اللہ، یِم یتھ ظلمس منٛز مبتلا، تِم کرُکھ تمہِ ظلمہٕ منٛز آزاد۔ ربا، ظٲلمہٕ سٕنٛدِ ظلمہٕ نِش نجات، منافقن ہٕنٛدِ شرٕ نِش نجات۔ یا اللہ، حاسدٕ سٕنٛدِ حسدٕ نِش نجات۔ ربا، اسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت، اسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ ربا، اسہِ دِ پانہٕ ؤنۍ اتحاد تہٕ اتفاق۔ ربا، اسہِ ہاو امن و آشتی ہُنٛد بہار، اسہِ ہاو امن و آشتی ہُنٛد بہار، اسہِ ہاو صحیح اعتقادُک بہار۔ یا اللہ، اسہِ ہاو صحیح اعتقادُک بہار۔ ربا، آز سی منگان اسہِ کر تہٕ رُت ہدایت، یتھ جماعتس پوشوُن ہدایت، امام حسینن مے وسیلہٕ، یتھ جماعتس پوشوُن ہدایت۔ ربا، یِم اہلِ بیت مستوراتن مے وسیلہٕ، یِمن پردٕ آو والنہٕ، تمہِ پتہٕ تہِ کوٚر یِمو پننِس پانس پردٕ۔ ربا، سانٮ۪ن ماجن بیٚنن ول حیہُک لباس، سانٮ۪ن ماجن بیٚنن ول حیہُک لباس۔ یا اللہ، یہِ سون معاشرٕ چھُ آز بگڑیومُت سانیو اعمالو سۭتۍ۔ ربا، آز سی منگان یِم سانہِ ماجہِ بیٚنہِ، یِمن کر رُت ہدایت۔ یِمن کر پوشوُن ہدایت۔ رۄبا، بیٚیہِ چھِ یِمن سانٮ۪ن نواتن کر مغفرت۔ یِم پرُس یِمن ایامن منٛز زندٕ ٲسۍ، آز چھِ قبرن منٛز بنٛد۔ یا اللہ، تِم کرُکھ پُر نوٗر، تِم کرُکھ حسین علیہ السلام سٕنٛز شفاعتس امیدوار، حسین علیہ السلام سٕنٛز رحمتس امیدوار۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔